بہٕ چھُس پہلگام پٮ۪ٹھ حظ آز چھُ جُمعہ تُل وِدا آز ٲس آسان زبردست بیٖڈ حظ پوٗرٕ مین مارکیٹ پہلگامَس اوٚوَر آل سٲرسٕے پرٛٮ۪تھ کُنہِ جایہِ کیٛازِکہِ آز چھُ کووِڈ 19 چَلان یۄس برعکس کہِ تھوڑا مطلب غریٖب پیٚو اَسہِ ظہر پَرٕنۍ تاکہِ یہِ کووِڈ 19 یۄس اَمِچ چین چھِ یہِ گژھِ آٹومیٹِکلی برٛیک یۄس زَن مرکٔزی جامعہ مسجِد چھِ مین مارکیٹ پہلگامَس منٛز یۄس زَن لگ بگ ساسَن منٛز ٲسۍ لُکھ یِوان حظ اَتھ برعکس یہِ کووِڈ 19 اوس تو موٗجوٗب ہیٚکہِ نہٕ اَتہِ پٔرِتھ اَتہِ کیٚنٛہہ تہٕ مےٚ یہاں کا لوکل گنیش بل پہلگام مےٚ رہتا ہوں یہاں کا جو مین جامعہ مسجد مرکزی جامعہ مسجد ہے اس میں کوئی اجتماع نہیں ہوئی ہے کوئی بھی نماز نہیں ہوئی ہے خاص کر آج جمعۃ الوداع ہے تو وہ نماز بھی نہیں ہوئی ہے آئیے لوگ یہاں پہ 100-200 لیکن انہوں نے بھی نماز نہیں پڑھی کیونکہ وہ بھی یہاں سے بھاگ گئی اور یہاں سے یہاں میں جو بھی لوکل جامعہ مسجد ہے یہاں گاؤں میں ان میں بھی اجتماعی تقریر نہیں ہوئی ہے اور مسجدیں خاص طور پر بند ہی رہے ہیں اوسس چونکہ شوق نہیں یوتنس اسی وان اس جامعہ مسجد منز نماز پرنہ خاطر جمعہ نماز پرنہ خاطر چونکہ ایڈمنسٹریشنن چھ نیمت یہے اعلان یا فیصلہ زِ کٕہٕنۍ تہِ اجتمٲعی نٮ۪ماز کَرو نہٕ کُنہِ جایہِ ادا یِم زَن ییٚتہِ لوکَل مسجِدٕز تہِ چھِ باقٕے مساجِد چھِ تِم تہِ آسہٕ کٕلوزٕے آمٕژ کَرنہِ ڈیوٗ ٹُو یُس زَن پینڈیمِک چَلان چھِ آز کَل یہِ حظ یہِ کووِڈ 19 اَمِکۍ یِم ایس او پیٖز فالو کٔرِتھ چھُ آمُت ایڈمِنِسٹریشنَن یِہوٚے فٲصلہٕ نِمُت کہِ کُنہِ تہِ جایہِ نَسا گژھِ نہٕ یہِ ہسا یہِ اجتمٲعی طور نٮ۪ماز یِنۍ کَرنُک پَرنہٕ کِہیٖنۍ چوٗنٛکہِ أسۍ تہِ آیے نٮ۪مازٕے پَرنہِ مگر ایڈمِنِسٹریشنٕکۍ یَتھ ہدایت مَدِ نظر تھٲوِتھ آیہِ اَسہِ اَتہِ کٕلوزٕے کَرنہٕ سَبسکرٛایبیشن میل پرٛٮ۪س بیل آیکن نیوَر مِس این اَپڈیٹ